السلام علیکم دوستو، اُمید چھِ سٲری دوست آسن ٹھیٖک۔ دوستو، تۄہہِ ہاوو بہٕ آز اکھ ویڈیو کلپ سکریٖن پٮ۪ٹھ۔ واللہ چھِ یِوان یہِ وٕچھِتھ وَدُن۔ تُہۍ وٕچھِو دوستو گۄڈٕنٮ۪تھ یہِ ویڈیو کلپ، پتہٕ کرو أسۍ برٛونٛہہ کُن کتھ۔ بہٕ چھَس مجبوٗر۔ آے میٛانہِ خۄدایا۔ یہِ قرض دار کوٗر دِن، زنان دِن۔ بہٕ چھُس وٕنکٮ۪ن خۄدکٔشی کرنہٕ موٗجوٗب مجبوٗر۔ مےٚ حظ چھِ یِوان قرض دار، تِم چھِ وَنان، "وَر، أسۍ نِموکھ ژٕے، بیٚیہِ نِمو کوٗر چٲنۍ، ژٕ کیٛازِ چھُکھ نہٕ مۄکلاوان اَسہِ قرضہٕ؟" مےٚ مدد۔ آز چھُکھ ماہِ رمضان، ماہِ رمضان چھُ آز، ماہِ رمضان کہِ پَس کٔرِن مےٚ مدد۔ مہ حظ درٛاے حضرتِ اللہ، یَس یہِ ہوٚب توفیٖق آسہِ، سُہ تہِ کٔرِن۔ چھِ جٲلی حظ لٔگِتھ حظ۔ تٔمۍ حظ ووٚن، دوٚپُن، "ژٕ شۄنٛگ اَتی، بہٕ شۄنٛگہٕ اَتی۔" مےٚ حظ ووٚنمَس، "نہ، بہٕ شۄنٛگہٕ نہٕ اَتہِ کِہیٖنۍ نہٕ۔" دوٚپُن، "کیٛازِ؟" مےٚ ووٚنمَس، "نہ، شرع چھُنہٕ دِوان اِجازت کِہیٖنۍ نہٕ۔" پَتہٕ حظ ووٚتھُس بہٕ بۄن۔ پَتہٕ حظ ووٚتھُس بہٕ بۄن، گٔیَس بیٚکِس سُنٛد گَرٕ، سُہ شۄنٛگنہِ حظ، نِچ تُلِم، کوٚرُم اَتھَس تھَپھ۔ مےٚ حظ چھِ ژور سرجری حظ چھِ مےٚ۔ مےٚ نہ حظ چھُنہٕ کانٛہہ سہارٕ، بہٕ حظ چھَس پَتہٕ مُسافِر، مےٚ نہ حظ چھُنہٕ کٲنٛسہِ ہُنٛد سہارٕ، مےٚ حظ چھُ خۄدا سُنٛد سہارٕ۔ تَمہِ پَتہٕ کَران پَنٕنۍ بٲے کَران مَدَد، پَنٕنۍ بیٚنہِ کَران مَدَد۔ بہٕ چھَس علمدار احمد، مےٚ کَران مَدَد، یِمَن کَرِ پاک پروردگار مَدَد پانَے۔ سُہ چھُ ییٚتہِ موٗجوٗد، تَتہِ تہِ چھُکھ موٗجوٗد۔ مےٚ حظ اوس چارٕے باپار ٹھیٖک پَکان، مےٚ حظ اوس اَصٕل پَکان کاربار۔ مےٚ حظ گٔے اچانک حظ گَرِکۍ بٮ۪مار، أمِس پٮ۪ٹھ حظ گوٚو مےٚ واریاہ پونٛسہٕ خرٕچ، یَتھ حظ أمِس مَرنہٕ وانہِ پیٚیہِ۔ مےٚ حظ دوٚپ مےٚ، چلو باپار گٔژھِنۍ، مگر مےٚ گوٚژھ عیال بَچُن، مےٚ گوٚژھ اِنسان بَچُن۔ خۄداے سُنٛد حُکُم تہِ حظ چھُ تی، اِنسان بَچاوُن چھُ خۄداے سُنٛد، رسوٗلِ خۄدایَن ہُنٛد حُکُم۔ مےٚ حظ کٔر کوٗشِش، گژھ مےٚ کاربار تہِ لاس گوٚو، بہٕ نہ حظ ہیوٚکُس نہٕ پَتہٕ، پَتہٕ حظ نِیِکھ مےٚ چاروٲے تہِ قرض دارو تُلۍ تُلۍ یِتھَے کٔنۍ حظ۔ السلام علیکم، بہٕ اوسُس منٛزگام روزان، بہٕ اوسُس اکھ کاربار اوسُس بہٕ کران چاروایَن ہُنٛد تہٕ گُپنن ہُنٛد، بیٚیہِ اوسُس چمرُک کاربار حظ کران۔ مےٚ حظ گٔے اچانک زنان بٮ۪مار، مےٚ حظ گوٚو گاٹہٕ حظ، بہٕ حظ لوٚگُس خانٛدارِ سۭتۍ۔ مےٚ حظ گوٚو ییٖتۍ حالات خراب، مےٚ حظ چھِ وٕنکٮ۪ن لیٚکھ کڑان لوٗکھ، مےٚ حظ گٔے 6 ؤری گرٕ ترٛٲومٕتۍ حظ۔ بہٕ حظ چھُس وٕنکٮ۪ن گرٕ نِش بے گَر گوٚمُت، مہ حظ مےٚ چھِ نِلا کرنٲیتو مےٚ کینٛہہ چارٕ۔ مےٚ حظ کٔر کِڈنی کڑنٕچ تہِ کٕننٕچ تہِ کوٗشِش حظ۔ تَتھ حظ چھِ مےٚ 6 لَچھ رۄپیہِ یِوان۔ مےٚ حظ چھِ وَنان، بہٕ کیٛاہ کَرٕ بہٕ 6 لَچھ رۄپیَن حظ، مےٚ حظ چھُنہٕ تَمہِ سۭتۍ قرضہٕ آسان نَکھٕ وَسان کِہیٖنۍ حظ۔ بہٕ حظ چھُس وٕنکٮ۪ن، مےٚ حظ چھِ وَنان سٲری قرض دار کوٗر دِن، زنان دِن۔ بہٕ حظ چھُس وٕنکٮ۪ن خۄدکٔشی کرنہٕ موٗجوٗب مجبوٗر۔ مےٚ حظ چھُنہٕ کانٛہہ سہارٕ، مہ حظ درٛاے حظ راتھ مےٚ کانٛہہ سہارٕ حظ۔ بہٕ حظ گٔے آز 6 ؤری گرِ ژٔلمٕتۍ حظ۔ کہِ بہٕ حظ چھُس وٕنکٮ۪ن کہِ آز حظ وۄنۍ یور، بہٕ حظ نہٕ ہٮ۪کان مٔزوٗرۍ تہِ کٔرِتھ حظ کِہیٖنۍ۔ بہٕ حظ چھُس وٕنکٮ۪ن کامہِ دۄہ کران بس، یہِ حظ چھُس ترٛٮ۪ن دۄہن آسان چھُ تٔتھۍ پٮ۪ٹھ گُزارٕ کرُن حظ۔ اگر حظ مےٚ قرض دارن پتہ لگہِ، سُہ کتھ جایہِ چھُ، مےٚ حظ نِنہِ یِتھَے کٔنۍ لیٖرٕ کٔرِتھ، مےٚ حظ ترٛاوَن نہٕ مارنہٕ بغٲر کینٛہہ، بہٕ حظ چھُس مجبوٗر۔ آے میٛانہِ خۄدایا۔ بہٕ حظ چھُس وٕنکٮ۪ن مجبوٗر، مےٚ حظ ییٚمہِ کھۄتہٕ بہتر یَلہٕ زارٕے دیُن۔ بس حظ، ییٚمہِ علاوٕ چھُنہٕ مےٚ کانٛہہ وَتھ حظ بیٚیہِ۔ مےٚ حظ چھِ خۄدکٔشی کَرٕنۍ، بس بیٚیہِ نہ حظ چھُنہٕ مےٚ کانٛہہ وَتھ، مہ حظ درٛاے حضرت اللہ کٔرِتھ۔ دوستو، تۄہہِ وٕچھِو یِمَن کۭژاہ مُشکِلات چھِ وٕنکیٚنَس، یعنی یہِ چھِ برٛسان، یہِ چھِ وَنان، بہٕ لٔجِس پنٛنہِ کِڈنی تہِ کٕننہِ، مگر تَتھ ٲسۍ صرف 6 لَچھ یِوان، مےٚ چھِ واریاہ قرض۔ یعنی أمِس ٲسۍ قرض دار گَرٕ آمٕتۍ، تِمو اوسُس ووٚنمُت کہِ ژٕ دِن پنٛنہِ زنان، بیٚیہِ دِن پنٛنہِ کوٗر تہٕ أسۍ کَرو یہِ قرض معاف۔ دوستو، واللہ چھِ یِوان وَدُن، ییٚلہِ نہٕ أسۍ آز کَرو یِمَن ہیٚلٕپ، تیٚلہِ کیٛاہ کوٚر اَسہِ زِندگی منٛز؟ اگر نہٕ أسۍ ہیٚلٕپ تہِ ہٮ۪کو کٔرِتھ کینٛہہ، توتہِ یہِ ہٮ۪کو نہ پنٛنٮ۪ن WhatsApp contact, Facebook contacts، تِمَن کَرو شِیر، تاکہِ تِمو منٛز ما ہیٚکہِ کانٛہہ یِمَن ہیٚلٕپ کٔرِتھ۔ باقٕے دوستو، یِہُنٛد اٮ۪کاوُنٛٹ نمبر دِمہٕ بہٕ کومٮ۪نٛٹ سیٚکشنَس منٛز پِن کٔرِتھ، مہربٲنی کٔرِتھ۔ اگر کانٛہہ 5 رۄپیہِ، 10 رۄپیہِ، سُہ کٔرِنۍ یِمَن شِیر، مہربٲنی کٔرِتھ۔ وۄنۍ دِیِو بٲیِس اِجازت، اللہ حافظ۔